ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲوِنو سلامت۔ ٲٹھمہِ جمٲژ باپتھ چھُس بہٕ کٲشرِ کِتابہِ ہُنٛد سبق، کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ، بیٛاکھ حصہٕ ہٮ۪تھ تۄہہِ بہٕ پیش کران۔ مےٚ چھُ وۄمید تُہۍ تھٲیِو سبقس کُن پوٗرٕ ظۄن۔ بہٕ پرٕ سبق۔ مارتنڈ۔ سرینگرٕ پٮ۪ٹھ الہٕ پلہٕ 40 میٖل دوٗر اننت ناگ یعنی اسلام آباد پٮ۪ٹھٕ پہلگام گژھن واجنہِ وتہِ دُپاسے چھےٚ اکھ مشہوٗر سرے، یتھ مٹن تہٕ عرفِ عامس منٛز بھون تہٕ مژھ بھون چھِ ونان۔ دپان، از برونٛہہ 1200 ؤری اوس للتا دت کٔشیٖرِ ہُنٛد رازٕ۔ أمۍ کرنوو مٹن وُڈرٕ پٮ۪ٹھ سوٗریہ مندر، یتھ مارتنڈ ونان چھِ، اوس پانڈو رازٕ رام دیون تعمیٖر کرنومُت۔ پرانہِ مندرٕ کِس کٕنس پٮ۪ٹھ کوٚر للتا دتن نوِ سرٕ مندر تعمیٖر۔ یہِ اوس أزیُک سبق۔ یعنی أسۍ چھِ پران کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ، یِمو سۭتۍ أسۍ یہِ زان چھِ لبان کہِ کٔشیٖرِ ہٕنٛز یُس کٲریٖگٔری ٲس عمارژ بناونس منٛز، قلایہِ بناونس منٛز یا باقٕے حمام وغیرہ بناونس منٛز، یہِ کۭژاہ مضبوٗط ٲسمٕژ چھِ تہٕ یہِ کۭژاہ داد دِنۍ لایق ٲسمٕژ چھِ۔ ٹاٹھیو بچو، گۄڈٕنِچ کتھ پٔر اَسہِ یتھ منٛز ہٲروَن، ہٲروَنَس مُتعلق پوٚروٕ تۄہہِ۔ یہِ چھُ دوٚیِم کَتھ مارتنڈ۔ یہِ چھُ یِوان سرینگرٕ پٮ۪ٹھ اسلام آباد، یُس یَتھ أسۍ عام پٲٹھۍ اسلام آباد تہٕ برٛونٛہِم ناو اننت ناگ اوس، أتھۍ ڈسٹرکس منٛز، ضلعس منٛز چھُ یِوان یہِ مارتنڈ مندر۔ تہٕ اَتھ جایہِ چھُ مٹن ناو، ییٚتہِ یہِ مندر چھُ۔ تہٕ پرٛٲنِس وقتس منٛز چھُ اوسمُت، از برٛونٛہہ 1200 ؤری اوس کٔشیٖرِ ہُنٛد رازٕ للتا دت۔ للتا دت چھُ اوسمُت سٮ۪ٹھاہ نیک تہٕ لُکن ہُنٛد ہمدرد بادشاہ، تہٕ بیٚیہِ چھُ اوسمُت عٲلِم تہِ۔ تَمہِ وقتہٕ چھُ اوسمُت کٔشیٖرِ ہُنٛد مذہب زیادٕ پہنس ہیٚنٛدۍ مذہب۔ ییٚتہِ چھُ ہِندوٗ مت اوسمُت عام۔ اسلام چھُ واریاہ ژیٖری ووتمُت یور۔ حضرت شرف الدین بلبل رحمتہ اللہ تہٕ شاہِ ہمدان رحمتہ اللہ پتہٕ تِمو سٲرسٕے پھٲلومُت اسلام۔ یَتھ چھُ واریاہ، یہِ چھُ تقریباً 13ہمہِ صدی منٛز، از برٛونٛہہ 700 ؤری یور آمُت۔ تہٕ 1200 ؤری برٛونٛہہ اوس کٔشیٖرِ ہُنٛد سٲرسٕے مذہب، یا اوس بود مت، تَمہِ پتہٕ اوس ہیٚنٛدۍ مت، تہٕ تَمہِ پتہٕ شِو مت وغیرہ۔ تہٕ یِمو کرنوو اَتھ وُڈرٕ پٮ۪ٹھ، مٹن وُڈرٕ پٮ۪ٹھ اکھ مندر تعمیٖر، مگر اَمہِ برٛونٛہہ اوس پانڈو رازو، أمِس رازٕ رام دیو اوس تعمیٖر کرنومُت۔ أتھۍ مندرٕ کِس أکِس کُنس پٮ۪ٹھ بنوونو للتا دتن یہِ مندر، ییٚمِکۍ آثار از اَتہِ موجوٗد چھِ۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن تہِ توجہ۔